بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وبه نستعين وهو الناصر والمعين. إنا لله وإنا إليه راجعون. بہٕ چھُس پننِس برادرِ بزرگوار حاج آغائے سید احمد موسوی سٕنٛدِ طرفہٕ بہٕ ناچیز پانہٕ گرِکٮ۪ن فردن فردن ہٕنٛدِ طرفہٕ، خانوادٕ کٮ۪ن فردن فردن ہٕنٛدِ طرفہٕ، بیٚیہِ مخصوٗصاً شوکت، یہِ ٲسِو تُہۍ زانان۔ أمۍ سُنٛد حق چھُ اَسہِ سٲرسٕے گرس۔ اَسے یوت نہٕ کینٛہہ، بلکہِ یِمن یِم زن معتقدیٖن آغا صٲبٕنۍ چھِ، تِہنٛدٮ۪ن گردنن پٮ۪ٹھ چھُ أمۍ سُنٛد حق۔ پرٛٮ۪تھ کُنہِ چیٖزس چھُ سایہِ، اِنسانس تہِ چھُ سایہِ آسان۔ اگر بہٕ یہِ ونہٕ کہِ یہِ چھُ سٲنِس مٲلۍ سُنٛد سایہِ، شاید آسہِ نہٕ غلط۔ ییٚمۍ زن پننہِ زندگی ہٕنٛدۍ 20 ؤری آغا صٲبس سایہِ پٲٹھۍ پتھ پتھ پوٚک۔ اللہ تعالیٰ دِیِن أمِس امیُک جزا، بہتریٖن جزا دُنیاہس تہٕ ٲخرتس منٛز۔ تٔمۍ سٕنٛدِس جدس جناب رسول خدا سٕنٛز شفاعت کبریٰ ٲسۍ تس نصیٖب۔ تٔمۍ سٕنٛدِ بٔچۍ دٔدِن فاطمہ زہرا سٕنٛز شفاعت کبریٰ ٲسۍ تس نصیٖب۔ وۄنۍ کَرٕ تھوڑا، مےٚ چھُنہٕ تقریر کَرُن کینٛہہ تہٕ نہ چھُ مےٚ واز پَرُن، بلکہِ بہٕ آس تۄہہِ شُکریہ کرنہٕ خٲطرٕ، یُس تۄہہِ پٔتمیو پانٛژو شیٚیو دۄہیو پٮ۪ٹھ یِم تکلیٖفات وٕچھِتھ، یہِ صعوٗبت وٕچھِو، صُبح پٮ۪ٹھٕ شام تام سٲنِس گرس منٛز آستانس پٮ۪ٹھ یِوان تہٕ گژھان، یِوان تہٕ گژھان۔ بہٕ وَنہٕ تۄہہِ اَکھ کَتھ کہِ یِمَن شٮ۪ن دۄہَن باسیو نہٕ کہِ اَسہِ چھُ مول گُزریومُت۔ سُہ چھُ تۄہہِ مومِنیٖنَن ہٕنٛز مِنت۔ تہٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر۔ پروردگارِ عالمیٖن لَگنو پگاہ مٲلِک پننہِ بٔچۍ دٔدِ فاطمہ زہراہَس نِش۔ مگر یہِ تہِ چھُ غم کہِ اَز چھُ فاتحہ۔ شامس نیٖرِو سٲری وارٕ کارٕ گرٕ۔ پگاہ باسہِ اَسہِ کہِ اَسہِ چھُ مول گُزریومُت۔ پروردگار دِیِن اَسہِ تہِ صبر، تۄہہِ تہِ صبر انشاءاللہ۔ سون گرٕ، أسۍ بٲے بارٕنۍ، أسۍ چھِ دُعا گو کہِ اَسہِ تھٲیِو پننٮ۪ن نیک دُعاوَن منٛز شٲمِل انشاءاللہ۔ بیٚیہِ کَرٕ بیٚیہِ لَٹہِ شُکریہ أمِس قلندرِ زمان سٕنٛدِ طرفہٕ، أمِس عٲرِف سٕنٛدِ طرفہٕ اَکھ کَرٕ شُکریہ، بیٚیہِ کَرو گِلہٕ تہِ۔ کیٛازِ؟ یہِ اوسُے یِم قومن مہجوٗر کوٚرمُت۔ بہٕ پَرٕ اَکھ شعر أمۍ سُنٛد، یہِ چھُ واریاہ بوٚڑ، اَکھ شعر پَرٕ، تۄہہِ تَرِ فِکرِ أمِس قلندرِ زمان سُنٛد دردِ دِل۔ یہِ چھُ اَتھ منٛز وَنان، سوٗختم چون شمع بزم مردگان، گوہر سان بر مرغ کان تقریر من۔ بہٕ چھُس سُہ شمع یُس پوٗرٕ عمرِ دوٚد کمن ہٕنٛدٮ۪ن مردن ہٕنٛدٮ۪ن محفلن منٛز۔ گوہر سان بر مرغ کان تقریر من۔ یِم مےٚ تقریر زندگی منٛز کٔرۍ، مےٚ باسے بہٕ چھُس جانورن مۄکھتہٕ چھکان۔ بہٕ کرو عرض، اے عارفِ زمانہٕ، اتھ منٛز چھُنہٕ کٕہٕنۍ شک۔ ژٕ آکھ مہجوٗر کرنہٕ۔ صرف قوم کہِ طرفہٕ نہٕ کینٛہہ، بلکہِ اتھ منٛز چھُس بہٕ تہِ اکھ شٲمِل، اتھ منٛز میانہِ تہِ اولاد۔ ژےٚ وٲژٕے نہٕ سۄ قدر، ییٚمیُک ژٕ حقدار اوسُکھ۔ قوم کہِ طرفہٕ، اولادن ہٕنٛدِ طرفہٕ۔ بہٕ چھُس نہٕ اتھ منٛز مُبرا کینٛہہ، بہٕ تہِ چھُس تۄہہِ سۭتۍ اتھ منٛز اکھ فرد۔ وۄنۍ کرو عرض، یہِ قوم ٲے، ییٚمہِ ساتہٕ ییٚمہِ دُنیا درٛاکھ، ننہٕ وور ووتُے یہِ قوم۔ کفن دفن کوٚرہے، أکِس بادشاہ سٕنٛدۍ پٲٹھۍ کوٚرہکھ دفن۔ شاید ما اوس یِمن پننہِ امہِ کوتٲہی ہُنٛد گوٚمُت احساس۔ مہ بخٕش زِ اگر چٲنِس دِلس کانٛہہ گرٛاے آسہِ آمٕژ، تتھ بخٕش زِ۔ تِکیٛازِ کٲنٛسہِ عٲرِف، اگر کانٛہہ عٲرِف ییٚمہِ دُنیا نیرِ، تٔمۍ سُنٛد دِل آسہِ ناراض۔ یقیناً غضبِ خۄدا چھُ آسان، یہِ چھُ غضبِ خۄدا آسان۔ مگر وۄنۍ منٛگوس معٲفی، دَپوس، اگر اَسہِ کوتٲہی چھِ آمٕژ، اَسہِ بخٕش زِ۔ اگر نَے بخشکھ نہٕ، تیٚلہِ کرو أسۍ تتھ دروازس کُن رجوع، یُس چانہِ بجدر فاطمہ زہرا سُنٛد دروازٕ چھُ۔ أسۍ کرو بجدر فاطمہ زہراہس عرض، یا فاطمہ زہرا، یۄس یہِ نعمت خداوندی چون فرزند اوس یتھ قومس میسر سپدیومُت، أمِس آیہِ نہٕ سۄ قدر، ییٚمیُک حقدار اوس۔ یہِ توٚت مردن ہٕنٛدِس محفلہِ منٛز عمرِ۔ یہِ چھُنہٕ بخشان اَسہِ، مگر اَسہِ أمِس نِش وسالت۔ یہِ چھُ سُہ فرزند چون، ییٚمۍ 60 ؤرین چٲنِس حسینس یہِ قوم ودنوو۔ أسۍ چھِنا وَنان، یا فاطمہ زہرا، أسۍ چھِ یہِ وعدٕ کران، ما ننسیٰ حسینا۔ ییٖتِس کالس أسۍ زِندٕ چھِ ہمیشہٕ، أسۍ مٔشراوون نہٕ چون حسین۔ اگر تمیُک صحیح مصداق کشمیرس منٛز چھُ، سُہ چھُنہٕ بجُز آغا سید محمد باقر کانٛہہ۔ یُس أمۍ زن از تانٮ۪تھ یہِ یا حسین زِندٕ تھوو۔ أمِس کۭژاہ صعوبت پیٚیہِ اَمہِ باپتھ تُلٕنۍ، مےٚ چھُنہٕ سُہ وَننٕچ ضروٗرت کِہیٖنۍ۔ أسۍ چھِ أمِس، یا فاطمہ زہرا، أمۍ تھووُے چٲنِس حسین سُنٛد ناو زِندٕ۔ أسۍ چھِ یہِ اُمید کران، ژٕ کرکھ أمِس ٲخرت کٮ۪ن منزلن اَتھٕ روٚٹ۔ ٲخرت کٮ۪ن منزلن، یِم أمِس چھِ سخت تریٖن منزل، تَتہِ ییٖزٮ۪س بکار، شفاعت کبریٰ پنُن کٔرۍزٮ۪س شٲمِل حال۔ وۄنۍ کرو ذکر حسین علیہ الصلوۃ والسلام مختصر، تہٕ بہٕ ہٮ۪مہٕ اجازت، تۄہہِ تہِ گوٚو ژیر۔ امام حسین علیہ الصلوۃ والسلام ییٚلہِ میدانِ جنگس منٛز تشریف فرما چھُ، محوِ جہاد، ییٚلہِ پتہٕ تھوٚک تہٕ لوٗس، اکھ تریشہِ ہوٚت، ییٚمِس سُہ پٮ۪ٹھٕ شام تام نعشہِ پاک چھِ پیٚمٕتۍ تُلٕنۍ، سُہ کۭتِس کالس ہیٚکہِ جنگ کٔرِتھ؟ کۭتِس کالس؟ ییٚمہِ ساتہٕ خطبہٕ اوس دِوان، اتھ لشکرس تہٕ امام حسینس درمیان اوس فٲصلہٕ واریاہ کم۔ امام حسین علیہ الصلوۃ والسلامس أکۍ ملعوٗنن تُج کٔنۍ، یہِ کٔرٕن جبیٖنِ مُبارکس زوال۔ جبیٖنِ مُبارکس پٮ۪ٹھ گوٚو سہلاب خوٗنُک جٲری۔ وۄنۍ چھُنہٕ امام حسین ہٮ۪کان پننہِ چشمانِ مُبارکو وٕچھِتھ، کِتھ کٔنۍ چھُ خوٗن جٲری۔ پتہٕ کیٛاہ کران امام؟ پنُن دامن تُلان تھوٚد۔ اتھ کرِ ہا اتھ جبیٖنِ مُبارکس یہِ خوٗن صاف۔ اتھ سۭتۍ چھُ امام حسینن دِلہِ مُبارک گژھان پاک۔ ییٚلہِ ظٲلِم چھُ وٕچھان، امام حسینس گوٚو دِلہِ مُبارک یَلہٕ، تُشاکل تیٖر چھُ تُلان، امام حسینس دِلہِ مُبارکس چھُ تُشاکل تیٖر۔ امام حسین گُرِ، پتہٕ چھُنہٕ امام حسین گُرِ دریومُت کینٛہہ۔ وۄنۍ چھُ یِوان دٔچھِنۍ لاینہٕ، گرا کھووُر لاینہٕ۔ مگر غیرت حسینی، غیرت ہاشمی چھُس نہٕ اجازت دِوان ذوالجناح پٮ۪ٹھٕ پیٚیہِ پتھر۔ پتہٕ کیٛاہ چھُ ذوالجناحس چھُ احساس گژھان، میون یہِ مٲلِک، میون یہِ امام، یہِ یَس۔ پتہٕ چھُ ذوالجناح پنٕنۍ زنٛگہٕ، یِم چھِ زٔمیٖنَس لاگان۔ گویا فرماوان چھُس، میانہِ مٲلکہٕ، میانہِ امام، أنِو تشریٖف۔ انان چھُ امام حسین تشریٖف زٔمیٖنہِ کربلا۔ پتہٕ چھُ یہِ ذوالجناح، یہِ چھُ زٕ کتھ کران اتھ بدنِ مُبارکس، دُشمن سٕنٛدِ شرٕ نِش تھاوان دوٗر۔ اکھ وقت چھُ واتان، یہِ ذوالجناح چھُ دوٗر گژھان امہِ بدنِ مُبارکہٕ نِش۔ دُشمنس چھُ تران فِکرِ، شاید یہِ ذوالجناح، یہِ کھوٗژ، یہِ جان بچاونہٕ خٲطرٕ درٛاو یہِ دوٗر۔ مگر وارٕ چھِ وٕچھان، یہِ چھُ پننیو پڈرو سۭتۍ خاکہِ کربلا پننِس لگاوان۔ ییٚلہِ امام حسینُن سر آو جُدا کرنہٕ، زٔمیٖنہِ کربلا گوٚو تیٖرٕ دار، سیاہ گوٚو سورُے۔ اَتہِ ما چھُ اَتھِ یِوان کینٛہہ؟ ذوالجناحس تہِ چھُنہٕ اَتھِ یِوان کینٛہہ۔ ییٚلہِ یہِ گرٕ تھمے، وۄنۍ درٛاو یہِ پننِس آغس نِش بیٚیہِ، بہٕ کرٕ پننِس آغس یٲری۔ ییٚلہِ امام حسینِس بدنس نِش ووت، اتہِ وُچھُن کار گوٚمُت۔ وۄنۍ توٚرُس فِکرِ کہِ وۄنۍ ہٮ۪کن نہٕ بہٕ کانٛہہ تہِ یٲری پننِس مٲلکس کٔرِتھ۔ پتہٕ کوٚرُن رۄخ خیمہ گاہس کُن۔ وۄنۍ چھس اکٲے وتھ کہِ وۄنۍ گژھٕ حضرت زینبس دِمہٕ شیٚچھ کہِ بوے آے مار۔ ییٚلہِ خیمہ گاہ ووت، أتی درٛاو مجلس، ییٚلہِ خیمہ گاہ ووت، بیٚیہِ بہٕ درٛایس، پتہٕ درٛایس اکھ ترٛوہتِن کوٗر حضرت سکینہ۔ پان ترٛوونس، دوٚپنس، اے ذوالجناح، مےٚ اوٚتانۍ یوتھن میون بابہٕ، سُہ کتہِ ترٛووتھن؟ وۄنۍ وَن تہٕ مےٚ اکھ کتھ، اے ذوالجناح، ییٚلہِ ییٚمہِ اُمتن أمِس ذبح کوٚر، أمِس خۄشک زبانہِ کوٚرُکھ ذبح، مےٚ وَن تہٕ ترٛیش، ییٚمہِ ساتہٕ منٛگیس ترٛیش ما ترٛایس کِنہٕ بیٚیہِ کٔرٕن ذبح؟ دوٚپہَس گُریو، کیٛاہ کوٚر ییٚمہِ ساتہٕ یہِ ذوالجناح ووت تیٖرٕ دار؟ روٗدِس أنٛدۍ أنٛدۍ معصوم ؤلِتھ ییٚمہِ ساتہٕ معصومو أنٛدۍ أنٛدۍ نال وول ذوالجناحس۔ وَن تہٕ کَتہِ چھُ بابہٕ سون عالم؟ کتہِ پیوٚو بابہٕ سون عالمُک امام؟ اما اسہِ وَن تہٕ، یہِ چھُ دُنیاہُک دستوٗر، احتضار وِزِ چھِنہ مارنہٕ ترٛیش چاوان۔ اب صُبحس آسہِ امیر المومنین ساقی کوثرُک آب اوٚنمُت۔ ساقی کوثر چھُ مولا، آبِ کوثر سۭتۍ آسنس ترٛیش دِژمٕژ، مگر معصوم دپان، امام حسینس بنے یا ترٛیش۔ آہ گُریو۔ چیوٚو، کیٛاہ سُہ چیوٚو نا؟ سُہ چیوٚو نا؟ سُہ چیوٚو، نہ، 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 تۄہہِ چھُو دعویٰ تمام دوزارن۔ تَلہ چٲوُن پنُن حق امام حسین مارنن ترٛیش۔ کیٛاہ سُہ چیوٚو نا؟ مارنن ترٛیش امام حسین سون بابہٕ۔ اما، اما دوزارو، وۄنۍ چھُ وقتِ وداع، وقتِ وداع۔ آب صٲبُن روح تہِ نیرِ وٕنکیٚنس پننِس سۄرگس کُن، کیازِ سُہ اوس مرثین ہُنٛد شوقیٖن۔ سُہ آسہِ ہے دۄہس، آز دۄہہِ دۄہس امام حسین نہِ مرثی بوزان۔ مگر ییٚمہِ ساتہٕ یہِ مصرع آسہِ بوزان، آب صٲبُن روح تہِ لیلہٕ آسہِ وٕنکیٚنس سُہ تہِ کران، تُہۍ تہِ کٔرِو لیلہٕ۔ دوٚپہس گُریو بابا سٲنِس۔ ہاے۔ بس بہٕ اوسُس وٕچھان، کیٛاہ تَمہِ ساتہٕ آس نا غمخوار بوے عباس پہلوانے۔ بوے عباس اوس سُہ شانَس پٮ۪ٹھ، اے ذوالجناح، اے ذوالجناح، سُہ اوسُس نا شانَس پٮ۪ٹھ۔ مگر پانے وَنان، یہِ لۄکٕٹۍ لۄکٕٹۍ معصوم پانے یلہٕ کران۔ سُہ کیٛاہ؟ اللهم إنا ندعوك ونسألك بحق فاطمة.